خداوند کریم تھٲوِن اسہِ سارنٕے با صحت و با سلامت، اسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ ییٚمہِ روزِ جمعہٕکۍ، ییٚمہِ عظیم عبادتٕکۍ تمام ثواب، فیوضات، برکات، حسنات ٲسِن اسہِ سارنٕے نصیب۔ وجود مقدس صاحب الامر حضرت امام زمان علیہ الصلوۃ والسلام ٲسِن اسہِ سارنٕے رٲضی۔ بحق صلوات۔ آز سپُد گۄڈٕنِکہِ پھِرِ تۄہہِ مومنیٖنن ہُنٛد مُلاقات نصیٖبس، بلکہِ اَمہِ برونٛہہ چھُس واریاہ کال برونٛہہ یور آمُت تہٕ نمازِ جمعہس پٮ۪ٹھ گۄڈٕنِکہِ پھِرِ۔ تہٕ چوٗنٛکہِ مےٚ بندے حقیٖرس چھُ عادت اکھ، أسۍ چھِ موضوع وایزٕے پکناوان یہِ جمعہ۔ ییٚتہِ بہٕ اَمہِ برونٛہہ اوسُس، تَتہِ ٲسۍ مےٚ موضوعی نماز تُلمُت۔ یِم مومنیٖن یوٗٹیوٗبَس پٮ۪ٹھ یا فیس بُکَس پٮ۪ٹھ وٕچھان چھِ، تِمَن چھِ پَے۔ تہٕ مےٚ دوٚپ، سُے موضوعی پَکناوو برونٛہہ کُن۔ آز چھُ تٔتھۍ موضوعَس پٮ۪ٹھ 11ہِم جمعہ۔ البتہ کینٛہہ چیٖز کَرٕ بہٕ تکرار ییٚتنَس، تاکہِ نماز ہِش عظیٖم عبادتُک مسلہٕ گژھِ واضح۔ مےٚ دوٚپ، سُے موضوعی پَکناوو برونٛہہ کُن، کیٛازِ بُتھِ چھُ ماہِ مُبارک رمضان تہِ یِنہٕ وول۔ اکھ عظیٖم تریٖن عبادت، جامع عبادت، نماز۔ یہِ اگر قبوٗل گٔے اَسہِ، تیٚلہِ چھِ سارے عبادتہٕ قبوٗل۔ یہِ گٔے نہٕ قبوٗل، کٕہٕنۍ عبادت چھَنہٕ قبوٗل۔ یہِ کَتھ مان ژٕ کہِ جنتس تہٕ جہنمس گژھنُک دارمدارٕے چھُ أتھۍ نمازِ پٮ۪ٹھٕے۔ سورُے دارمدار چھُ أتھۍ پٮ۪ٹھ۔ علامہ اقبال رحمۃ اللہ علیہ فرمان، روزِ محشر چوں جان گداز بود، اولین پرسش نماز بود۔ پگاہ قیامت کہِ دۄہ ییٚلہِ گۄڈٕنیُک سوال اِنسانس گژھِ، سُہ کتھ مُتعلق آسہِ؟ نماز مُتعلق۔ ییٚلہِ مےٚ 10 جمعہ برونٛہہ یہِ مسلہٕ تُل، کینٛژھو دوستانو کٔر ٹیکسٹ، مےٚ دوٚپُکھ، نہ حظ، یہِ چھُ سُہ مسلہٕ اکھ، أسۍ چھِ ڈیلی پران، اَمِچ چھَنہٕ ضوٚرَتھ، تُہۍ چھِو باقٕے موضوعات تُلان، تِمٕے پکنٲیِو برونٛہہ کُن۔ دوٚپمَکھ، نہ، ضوٚرَتھ چھِ أتھۍ پٮ۪ٹھ وننٕچ زیادٕ۔ اَمیُک مطلب گوٚو نہٕ أسۍ چھِ ڈیلی نٮ۪ماز پران، اَمیُک چھُنہٕ ضوٚرتھٕے وننٕچ۔ اصلی اہمیت چھِ زیادٕ اَمچی وٮ۪ژھناونٕچ۔ ییٚتنَس فرماوان چھُ رسول اکرم، نبی مکرم اسلام حضرت محمد مصطفیٰ۔ نبی نازنین فرماوان، احب الاعمال الی اللہ الصلاۃ لوقتہا۔ خدایس نزدیک چھِ ساروی کھۄتہٕ ٹٲٹھ تریٖن عبادت کۄس عبادت؟ یُس وقتس پٮ۪ٹھ نماز پرنہٕ یی، وقتس پٮ۪ٹھ۔ یہِ چھُ خدایس نِش ٹٲٹھ۔ أسۍ چھِ کران ییٖژاہ زیارتہٕ، زیارت حضرت امیر المومنین، زیارت حضرت سید الشہداء، باقین امامن ہٕنٛز زیارت۔ مگر اکھ جملہٕ چھُ پرٛٮ۪تھ زیارتس منٛز مشترک۔ تقریباً چھِ واریاہن زیارتن منٛز جملہٕ لبنہٕ یِوان۔ کیٛاہ کیٛاہ؟ اشہد انک، پتہٕ کیٛاہ چھُس؟ قد اقمت الصلاۃ۔ پرٛٮ۪تھ امامس چھِ أسۍ یہِ اکھ ایٹریبیوٹ اکھ دِوان کہِ یا امام، ژےٚ کٔرٕتھ نماز قٲیِم، ژےٚ کٔرٕتھ نماز قٲیِم۔ نماز چھِ اکھ اہم تریٖن مسلہٕ اکھ۔ تہٕ یِمو پتھ کُن 10 جمعہ مےٚ پٔرۍ أتھۍ نمازِ ہٕنٛدسٕے موضوعس پٮ۪ٹھ، تِمن منٛز تہِ کرٕ بہٕ کوٗشش کینٛہہ تِم اہم نُکات ییٚتنَس یتھ 11ہمِس جمعہس منٛز بیان کرنٕکۍ۔ قرآنِ مجیدس منٛز چھُ خُمسس مُتعلق اکٕے آیت، یہِ چھےٚ سارنٕے پَے۔ اکھ آیت چھُ خُمسس مُتعلق، اکٕے آیت۔ روزن مُتعلق کٔژ آیتہٕ چھےٚ؟ 13۔ حجس مُتعلق کٔژ آیتہٕ چھےٚ؟ 18۔ زکٲژ مُتعلق کٔژ آیتہٕ چھےٚ؟ 33۔ چھا ٹھیٖک؟ مگر نماز چھِ سۄ عبادت اکھ، نمازِ مُتعلق چھےٚ 122 کھۄتہٕ زیادٕ آیتہٕ۔ ییٖژاہ اتھ خۄداین سٹرس چھُنہ زیادٕ دیُتمُت، تیوٗت چھِ أسۍ اتھ کم توجہ کران۔ تہٕ یہِ مےٚ انشاءاللہ آز بہٕ یَتھ جمعہس منٛز وَنہٕ، سُہ آسہِ پگاہ PDF تہِ مےٚ سۭتۍ یا تَمِچ پرنٹ آسہِ سۭتۍ، یِم یَژھان آسَن سُہ جمعُک أزیُک خطبہٕ، تِم آسَن، پگاہ اَنہٕ بہٕ تِہُنٛد سُہ PDF تہِ سۭتۍ، سُہ کَرٕ بہٕ تِمَن ڈسٹربیوٗٹ۔ مےٚ چھُ یہِ عادت جمعہس منٛز۔ گوٚو، یَتھ خۄداوندِ کریٖمن سٹریس زیادٕ دیُت، تَتھ چھِ أسۍ کم سٹریس دِوان۔ اِنسانَس چھِ فطرت اَکھ پننہِ جایہِ۔ یُس چیٖز یہِ پرٛٮ۪تھ دۄہ چھُنہ کران، اَتھ چھُ یہِ مۄل دِوان کمٕے۔ زکوٰۃ کر پٮ۪وان اَسہِ دِنۍ؟ ؤریَس منٛز اَکہِ لَٹہِ۔ چھا؟ پَتہٕ چھِ أسۍ لگاوان فونَن پٮ۪ٹھ فون، نہ حظ مولوی صٲب، نہ حظ آغہٕ صٲب، مےٚ وَن، یہِ اوسا 105 رۄپیہِ کِنہٕ یہِ اوس 110 رۄپیہِ؟ ہتا وۄنۍ کیٛاہ فرق پیٚیہِ ہِژرِ زِ 120 رۄپیہِ؟ مثال، اَتھ کیٛازِ چھِ اہمیت؟ نٮ۪مازِ ہِنٛدِ مسلہٕ مُتعلِق کُن چھُنہٕ اہمیت زیادٕ؟ یہِ چھِ پرٛٮ۪تھ دۄہ پَران۔ یہِ چھِ اِنسان سٕنٛز فطرت۔ وۄنۍ نفرس حج آسہِ آسان گژھُن حجس، ؤری برونٛہہ چھُ أمِس لگان ژھرٛٹہٕ ژھرٛٹہٕ، مےٚ چھُ گژھُن برونٛہہ کُن حجس۔ کتہِ حج، کتہِ نماز؟ سورُے دارمدار چھُ چانہِ مومن آسنُک نمازِ پٮ۪ٹھ۔ حضرت ابو سعید خدری کران روایت، دپان ییٚمہِ وِزِ آیت گٔے نٲزِل، سورہ طٰہٕچ آیت، سورہ طٰہٕچ آیت چھےٚ، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا۔" یا رسول اللہ، پانہٕ تہِ پر نماز، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ"، گرٕ بٲژن، اہلِ بیتن دِ حکم نمازِ ہُنٛد۔ وعلیکم السلام ورحمۃ اللہ۔ اہلِ بیتن دِ حکم نمازِ ہُنٛد۔ ابو سعید خدری کران روایت، مےٚ وُچھ پننیو چشمو رسول نازنین، نبی الکریم، سرور کائنات حضرت محمد مصطفیٰ۔ ابو سعید خدری کران روایت، مےٚ وُچھ پننیو چشمو رسول نازنین گوٚو 9 رٮ۪تن ہٮ۪تھٕے، صبحس تہِ شامس تہِ۔ گوٚو کوٚت؟ صدیقۃ الشہیدہ سُنٛد گرٕ، فاطمۃ الزہرا سُنٛد گرٕ۔ پتہٕ اوس صبحٲے تہِ کران تِمن ٹھُک ٹھُک، شامس تہِ کران ٹھُک ٹھُک، دپان اوسُکھ، "الصلاۃ، الصلاۃ، الصلاۃ۔" یعنی تُہۍ وٕچھ، یہِ کوٗتاہ نیوٗ سیریس رسول اکرمن، سیریس۔ نتہٕ چھا مُمکِن جناب زہراہس چھا یاد پاوان ژےٚ چھے نماز پرٕنۍ؟ نہ، یہِ چھا مُمکِن، چھا یہِ؟ گوٚو رسول نازنینن نیوٗ سیریس۔ چونکہ خداوند کریمن ووٚنُس، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ"، گرٕ بٲژن وَن نماز پٔرِو۔ رسول کریم گٔے 9 رٮ۪تن، ابو سعید خدری کران روایت، 9 رٮ۪تن گٔے جناب صدیقۃ الشہیدہ ام ابیہا فاطمۃ الزہرا صلوات اللہ سلام اللہ علیہا سُنٛد گرٕ، کوٚرنکھ دکہٕ الباب، دوٚپنکھ، "الصلاۃ، الصلاۃ۔" ییٚلہِ تہِ پتہٕ ٹھُک ٹھُک کٔرِتھ اوس نیران تِم دروازٕ واپس، پتہٕ اوس پران آیت تطہیر کیٛاہ؟ "انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم۔" روایات چھےٚ بٔرِتھ نمازِ متعلق۔ چونکہ ییٚتہِ بہٕ جمعہ پرناوان اوسُس، تتہِ اوسُس بہٕ ووتمُت سجدٕ کِس بابس پٮ۪ٹھ۔ ییٚتہِ ووٚن وۄنۍ اکھ زٕ جمعہ کرو نمازِ پٮ۪ٹھ جنرلی کتھ، پتہٕ واتہٕ بہٕ تہِ رکوعس تہٕ سجدس پٮ۪ٹھ۔ چونکہ سجدٕ چھُ اکھ اہم نمازِ ہُنٛد جُز اکھ۔ ییٚتنَس رٮ۪وایتَن منٛز چھُ الصلاۃ عمود الدین۔ مطلب کیٛاہ گوٚو اَمیُک؟ نماز چھِ دیٖنُک ستوٗن۔ الصلاۃ عمود الدین، نماز چھِ دیٖنُک ستوٗن۔ ستوٗن زَن کَڑو نٮ۪بر، اَتہِ روٗدا بیٚیہِ کینٛہہ باقٕے وۄنۍ؟ عمارتٕے پیٚیہِ ؤسۍ، عمارتٕے پیٚیہِ ؤسۍ۔ أتی کٔرِو اندازٕ، یَتھ عبادتس ژٕ تہٕ بہٕ دِوان چھِ کم توجہ۔ وَلہ وٕنکیٚس پٔر نہٕ کینٛہہ، وَلہ پتہٕ ہا پَرو، خۄداے کَتہِ ژَلہِ؟ چھُنہ یی کران۔ یہِ کوٗتاہ خطرناک مسلہٕ چھُ، یہِ کوٗتاہ خطرناک مسلہٕ چھُ۔ نماز ہِش اہم تریٖن عبادتن کم توجہی، کم توجہی۔ فرماوان نبی نازنین صلی اللہ تعالیٰ علیہ وآلہ وسلم بیٚکِس جایہِ، پٔرِو اکھ صلوات ہا۔ مگر یُتھ ہیوٗ حدیث پزِ اسہِ گرن أنٛدرٕ کنہِ بینرن لیکھُن۔ واللہ، گرن منٛز پزِ اسہِ سجاوٹس تھاوٕنۍ حدیث۔ یِتھ پٲٹھۍ چھُنہ گرن منٛز فوٹوگراف سجاوٹس تھاوان، پینلنگ منٛز پتہٕ لاگان شیٖشس منٛز، یہِ حدیث چھُ سُہ، یہِ پزِ اسہِ کچنس منٛز تھاوُن لیکھِتھ، ییٚتہِ نہٕ سٲری گرٕ بٲژ بیٚہوان آسُن۔ رسول کریم فرماوان، من اعان تارک الصلاۃ، من اعان تارک الصلاۃ۔ ییٚلہِ تہِ کٲنٛسہِ تہِ اِنسانن اگر بے نمٲزِس مدد کوٚر، من اعان، ییٚمۍ تہِ کوٚر، چاہے مول موج کرِ نیٚچوِس مدد، یہِ چھُس پَے، یہِ چھُنہٕ زانان نٮ۪ماز پَرُن بِچور، توتہِ شوٗرہَس بدل، گوٚبُر، ژٕ چھُکھ وُنہِ لۄکُٹ۔ 18 وُہُر تہِ چھُ لۄکٹُے، 25 وُہُر تہِ چھُ لۄکٹُے۔ من اعان تارک الصلاۃ بلقمۃ او کسوۃ، یا دیُتنس لُقمہٕ أمِس بے نمٲزِس، نہ دیُتنس کسوہ، کسوہ گوٚو وَلنُک پَلو۔ مٲلِس چھِ پَے مےٚ چھُ نیٚچوٗ بے نمٲز، مگر بہٕ چھُس توتہِ أمِس دِوان نہ کھنٛڈ رَژھا اَنان، پھٮ۪رنا اَنان، کر عٲش۔ رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم چھِ فرماوان، فکأنما قتل 70 نبیا۔ أمۍ، ییٚمۍ بے نمٲزِس مدد کٔر، زن تہِ مٲرِن پننہِ اتھٕ 70 نبی۔ 70 نبی ہُنٛد قتل کوٚرُن۔ کیٛازِ؟ بے نمٲزِس کٔرٕن اعانت، أمۍ کٔر أمِس مدد۔ وٕچھِو وۄنۍ سٲنۍ گرٕ کتہِ۔ یہِ تہِ چھُ آمُت وننہٕ کہِ گرن منٛز یِم پرابلم چھِ آسان، مُشکِلات چھِ آسان، مصٲیِب چھِ آسان، پریشٲنی، یِہُنٛد بیسِک وجہ چھُ بے نمٲزۍ سُنٛد آسُن أکِس گرس منٛز۔ مستورات تہِ بوٗزِن کتھو ورٲے یہِ کتھ کہِ ییٚمِس أسۍ بتہٕ شیہران چھِ بانس، خبر یہِ گوٚبُر ما میون بے نمٲز، یہِ ما میون بے نمٲز۔ ییٚمہِ وِزِ نمازِ چھُ اہمیت کیٛاہ ٲسۍ دِوان؟ مسجد نبوی ییٚمہِ وِزِ بناوٲنی ٲسۍ، وُنہِ اوس چھت بناونَے مسجد نبوی۔ بیٚیہِ تہٕ عربُک گرم، ریگِستانُک گرم، سیٚکہِ صحراوُک گرم۔ یُس یہِ پیشنُک تہٕ دِگرُک نٮ۪ماز ٲس نا آسان، اَتھ ٲس زیادٕ سختی یِوان صحابِیَن نٮ۪ماز پرنَس۔ چھتہٕ ورٲے تَلہٕ ٲسۍ تِم کنہِ پھٔلۍ آسان، تِم ٲسۍ تتیمٕتۍ آسان۔ 1 گٲنٛٹہٕ برونٛہہ اوس صحابی گژھان، نیران ٲسۍ یِم، تُلان ٲسۍ یِم کنہِ پھٔلۍ اَتھن کٮ۪تھ، دِوان ٲسۍ یِم پھۄکھ گۄڈٕ، شیہلاوان ٲسۍ، پتہٕ ٲسۍ پران نٮ۪ماز۔ یہِ چھُ کوٚرمُت۔ یتھ نٮ۪مازِ ژٕ تہٕ بہٕ دِوان چھِ کم اہمیت، سۄ چھِ یِتھ پٲٹھۍ آمٕژ برگُزار کرنہٕ، یِتھ پٲٹھۍ آمٕژ برگُزار کرنہٕ۔ یا روایت چھےٚ کہِ ییٚمہِ وِزِ صاحب الامر امام زمان علیہ الصلوۃ والسلام، اللهم صل على محمد وآل محمد، مہدی دوران، امام العصر، ییٚمہِ وِزِ ظہوٗر کرِ، خانہ کعبس نِش کرِ اعلان، انا ابن الحسین، بہٕ چھُس امام حسینُن نیٚچوٗ، ییٚمہِ وِزِ ظہوٗر کرن۔ کیٛازِ وٕنکیٚس یِم دُنیاہَس منٛز حالات چھِ نا، مُشک چھِ یِوان تٔمۍ سٕنٛزٕے۔ مُشک چھِ یِوان تٔمۍ سٕنٛزٕے۔ حسینیت زندہ باد۔ حسینیت زندہ باد۔ یزیدیت مردہ باد۔ یزیدیت مردہ باد۔ صلوات۔ اللهم صل على محمد وآل محمد۔ روایاتن منٛز چھُ کہِ ییٚمہِ وِزِ امام العصر، امام زمان خانہ کعبس نِش ظہوٗر کرن، گۄڈے کرن نہٕ اعلان، نہ، گۄڈٕ کیٛاہ کرن؟ گۄڈٕ پرن نٮ۪مازِ زٕ رکٲژ۔ توٚر فِکرِ؟ گۄڈٕ پرن نٮ۪مازِ زٕ رکٲژ، پتہٕ کرن اعلان۔ اَتہِ چھِنہٕ تہِ ہاوان کٔمِچ اہمیت گۄڈٕ۔ یعنی چانہِ تہٕ میانہِ مُسلمان آسنُک یا نہ آسنُک فٲصلہٕ چھُ نٮ۪مازٕے کران۔ أتی کٔرِو تُہۍ اندازٕ کہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ فرماوان کہِ ییٚلہِ تہِ نٮ۪مازِ ہُنٛد وقت واتہِ، خاص کر نٮ۪مازِ شامُک وقت واتہِ، پرٛٮ۪تھ مقبرس چھِ پنٕنۍ پنٕنۍ ملٲیِک نگہبان آسان۔ پرٛٮ۪تھ مقبرٕکۍ نگہبان ملٲیِک چھِ یِمن ونان اکہِ اکہِ، دپان چھِکھ، "یا بانگہِ ہُنٛد وقت ہا ووتُو۔" کمن ونان؟ مٔیتن، یِم نا قبرن منٛز چھِ آسان شٔنگِتھ۔ "بانگہِ ہُنٛد وقت ہا ووتُو، ؤتھۍ وا تھوٚد؟" تمام مٔیت چھِ قبرن منٛز بِہِتھ روزان پرٛٮ۪تھ نٮ۪مازِ کہِ وقتہٕ۔ پتہٕ چھُ خداوندِ کریم حُکم کران یِمن ملٲیکن، "ملٲیکو، تَلہ یِمن پرٛژھتو دٔلیٖلہ کیٛاہ؟" یِم ملائکہ چھِ یِمن تمامن قبرِ منٛز شٔنگمٕتٮ۪ن پرٛژھان، "وَن ژٕ، دِل کیٛاہ چھُو یژھان؟ بیٚیہِ گٔژھِوٕ دُنیاہَس؟ بیٚیہِ گٔژھِوٕ دُنیاہَس؟" تمام قبرِ ہٕنٛدۍ یِم ملٲیِک چھِ نہ یِم میتَس واپس وَنان، دَپان چھِ یِمن ملٲیکن، "کاش خۄداے دِیہِ ہے بیٚیہِ اَسہِ گژھنہٕ واپس، کاش أسۍ گژھو بیٚیہِ واپس۔" تُہۍ کیٛاہ کٔرِو واپس گٔژھِتھ؟ کٔرِو کیٛاہ؟ خۄدایا، اگر ژٕ اَسہِ بیٚیہِ دِکھ موقعہٕ، أسۍ گژھو بیٚیہِ واپس دُنیاہَس، أسۍ پَرہو وَندٕ رٲژن منٛز رٲتھ راتَس نٮ۪ماز۔ أسۍ روزہو رٮ۪تہٕ کالہِ کٮ۪ن دۄہَن منٛز دۄہَس دۄہَس کیٛاہ؟ روزدار۔ اگر ژٕ بیٚیہِ، مان ژٕ دِکھ نہٕ اَسہِ بیٚیہِ تہِ موقعہٕ کِہیٖنۍ۔ أتی کٔرِو اندازٕ اتھ کۭژاہ چھِ اہمیت۔ اچھا، نٮ۪مازِ یِم مقدمات چھِ پنٕنۍ، مثال وضوٗ، وضوٗوس کیازِ چھِ اہمیت؟ نٮ۪مازِ ہٕنٛدِ سۭتۍ۔ وضوٗ چھُ بذات خود عبادت اکھ، تتھ چھُنہٕ شک۔ وضوٗ چھُ بذات خود عبادت اکھ۔ مےٚ زن چھنہٕ وٕنکیٚس نٮ۪ماز پرٕنۍ کینٛہہ، مےٚ کوٚر توتہِ وضوٗ، مےٚ نیوٗ دُہچہِ 11 بجہِ وضوٗ کٔرِتھ، یہِ چھُنہ عبادت پانہٕ تہِ۔ مگر اتھ عبادتس کُس چھُ کھالان کُلۍ ٹیٚہرٮ۪ن؟ نٮ۪ماز۔ کُلۍ ٹیٚہرۍ نٮ۪ماز کھالان۔ وۄنۍ اگر کانٛہہ نٮ۪مازِ خٲطرٕ وضوٗ کرِ، یہِ تہِ چھُ روایت کران صادق آلِ محمد، آسمانِ امامتُک شیٚیِم آفتاب تہٕ شیٚیِم خورشید، حضرت امام جعفر صادق۔ صلی علی محمد و آل محمد۔ صادق آلِ محمد کران روایت کہ فرمو میٲنۍ جدن رسول کریمن، ییٚلہِ اکھ عام انسان نٮ۪مازِ خٲطرٕ چھُ وضوٗ بُتھ چھلان، نٮ۪ماز خٲطرٕ، أمۍ سٕنٛدِ بُتھِ پٮ۪ٹھ ییٖتیٛاہ تہِ قطرٕ بۄن پٮ۪وان چھِ، اَمے وِزِ چھُ خۄداوندِ کریٖم أکِس أکِس قطرس اکھ اکھ ملٲیِک پٲدٕ کران، أکِس أکِس قطرس۔ یا مےٚ وضوٗ کوٚر، بُتھِ پٮ۪ٹھ وۄتھِ قطرٕ بۄن، اَمے وِزِ چھُ خۄداے تعالیٰ أکِس أکِس قطرس کیٛاہ؟ اکھ ملٲیِک پٲدٕ کران۔ یعنی وۄنۍ اتھ میٲنِس أکِس قطرس ملٲیِک پٲدٕ گوٚو، یِم ملائکہ چھِ خۄداوندِ کریٖمس عرض کران، خۄدایا، ژےٚ کٔرِتھ أسۍ پٲدٕ، مگر اسہِ وَن، اسہِ کیٛاہ چھُ وۄنۍ کرُن؟ اسہِ چھا یِتھَے پٲٹھۍ روزُن؟ خۄداے چھُ دَپان، نہ، تُہۍ روٗزِو وۄنۍ تا روزِ ابد استغفار کران۔ وۄنۍ کٔرِو فقط استغفارٕے یوت۔ خۄدایا، کیٛازِ؟ بس تُہُنٛد یہِ استغفار کرُن، تُہٕنٛز عبادت کرٕنۍ، تُہُنٛد ذِکِر کرُن، تِم سٲری ثواب ترٛاوٕ بہٕ أمِس وضوٗ کرن وٲلۍ سٕنٛدِس نامۂ اعمالس منٛز۔ تُہۍ کٔرِو وۄنۍ پانے اندازٕ، اتھ عبادتس کوٗتاہ چھُ بجر، اتھ عبادتس کوٗتاہ چھُ تھزر، اتھ عبادتس کوٗتاہ چھُ مرتبہٕ تھوٚد۔ خُمسس مُتعلق کٔژ آیتہٕ چھےٚ؟ اکھ۔ نٮ۪مازِ مُتعلق کٔژ آیتہٕ چھےٚ؟ 102 کھۄتہٕ زیادٕ۔ 102 کھۄتہٕ زیادٕ۔ یعنی یہِ چھُ سۄ عبادت اکھ، یتھ پٮ۪ٹھ سورُے دارمدار چھُ، مگر أتھۍ چھِ أسۍ کران کم توجہی۔ دوٚپمو نا، مےٚ ٲسۍ سٲری ونان کہِ ہے، 11 جمعہ پٔرِتھ ژےٚ نٮ۪مازِ ہٕنٛدِس موضوعس پٮ۪ٹھ، ضوٚرتھ ٲس نہٕ 11 جمعہ پرنٕچ۔ دوٚپمَس، نہ، ضوٚرتھ چھِنہٕ 11 نہٕ کینٛہہ، بلکہِ 1100 جمعہ گژھن یِنۍ پرنہٕ۔ آز چھُ مےٚ بٔہِم جمعہ أتھۍ موضوعس پٮ۪ٹھ، نٮ۪مازِ ہٕنٛدِس۔ مےٚ دوٚپ، چلو، موضوع بدلاوو نہٕ کینٛہہ، جاے چھےٚ چوٗنٛکہِ بدل، موضوع تھاوو سُے واپس۔ وۄنۍ کٔرِو تُہۍ اندازٕ، اتھ عبادتس کوٗتاہ چھُ تھزر تہٕ بجر خۄداوندِ کریٖم بخشمُت۔ توے چھِ دپان، روایتن منٛز چھُ رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛز روایت تہِ، امیر المومنین، امیر بیان، امیر سخن، امیر کائنات، امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ پرٛٮ۪تھ دۄہ چھُ خۄداوندِ کریم جہنمہٕ کِس نارس کران اعلان۔ پرٛٮ۪تھ دۄہ۔ دپان چھُس، جہنمہٕ کہِ نارٕ، ژےٚ یُس زالُن چھُے زال، بہٕ رُکاوتھ نہٕ کینٛہہ، کیٛازِ چٲنۍ کٲمٕے چھےٚ زالُن۔ ژےٚ یُس زالُن چھُے زال، مگر خبردار، یُتھ نہٕ نٮ۪ماز گُزار سٕنٛدٮ۪ن اعضایہِ سجدن کُن گژھکھ، یُتھ نہٕ نٮ۪ماز گُزار سٕنٛدٮ۪ن اعضایہِ سجدن کُن۔ اعضایہِ سجدہ کیٛاہ گوٚو؟ ڈٮ۪کہٕ۔ کِنہٕ بیٚیہِ تہِ چھُ کانٛہہ؟ دپان ستھ چھِ۔ ستھ چھِ۔ کیٛاہ کیٛاہ؟ چھُ اَسہِ سارنٕے پَے۔ مگر چوٗنٛکہِ اصلی اوس سٲرسٕے بدنس سجدٕ کرُن، فُل بدنس، تالہِ پٮ۪ٹھ کھۄرن تام گژھِ پوٗرٕ بدن سجدس بِہُن، میٚژِ پٮ۪ٹھ۔ مگر سُہ چھُ نامُمکِن، ہیٚکہِ نہٕ بِہِتھ۔ وۄنۍ چھِ یِم ستھ نُمٲیِندٕ بدنن تھٲومٕتۍ پننہِ بدلہٕ سجدٕ کرنہٕ خٲطرٕ۔ اگر ستوے بند ٲسۍ تہٕ مگر أمۍ تُل اکھ بند تھوٚد، اتھٕ تُلُن تھوٚد، پتہٕ پوٚرُن سجدُک ذِکِر پوٚرُن، سجدٕ چھا مُکمل؟ نہ کِہیٖنۍ نہٕ۔ أمِس ضروٗری یِم زٔمیٖنس دِنۍ، ضروٗری زٔمیٖنس دِنۍ۔ اعضایہِ سجدہ گوٚو، وۄنۍ گٔژھۍ نہٕ اعضایہِ سجدن کُن کِہیٖنۍ۔ اعضایہِ سجدہ چھُ یپٲرۍ تہِ، یپٲرۍ تہِ، ہیٚرِ کِنۍ تہِ، بۄنہِ کِنۍ تہِ۔ گوٚو نارس آو حُکُم کہِ ژٕ یپٲرۍ زالُن چھُے زال، اعضایہِ سجدن کُن گٔژھۍ زِ نہٕ۔ أتی کٔرِو وۄنۍ انداز، نٮ۪مازِ کۭژاہ اہمیت چھےٚ۔ اچھا، توے چھُ، اگر ژوٗر کرِ کانٛہہ، پتہٕ آسہِ اسلٲمی حکوٗمت، یتھ حکوٗمتس چھِ یِژھٕے کتھ۔ اسلٲمی حکوٗمتس منٛز اگر ژوٗر، ژوٗر، أمِس کیٛاہ چھُ سزا؟ بیٚیہِ بوزٕ ہا، بڑِ پہن ؤنِو۔ اَتھٕ ژَٹُن۔ تی چھِ وَنان سٲری، اَتھٕ ژَٹُن سٲنِس فقہس منٛز نہٕ کینٛہہ، فقہ جعفریس منٛز نہٕ کینٛہہ۔ باقٕے یِم سٲنۍ محترم فقہ چھِنہ، تِمن منٛز چھُ اَتھٕ ژَٹُن۔ فقہ اہل بیت یِم چھِنہ فقہ امامیہ، اَتھ منٛز چھُنہٕ اَتھٕ یِوان ژَٹنہٕ ژوٗرَس کینٛہہ، اوٚنٛگجن ہٕنٛدۍ گنٛڈ یِوان ژَٹنہٕ۔ ؤنِو کیٛازِ؟ یہِ چھُنہ اعضائے سجدو منٛز اکھ اعضا۔ ژےٚ چھی نہٕ کانٛہہ تہِ حُکُم، ژےٚ چھی نہٕ کٕہٕنۍ تہِ حق، ژٕ نِکھ ژوٗرَس نِش سجدٕ کرنُک یہِ حق واپس، ژےٚ چھی نہٕ کٕہٕنۍ حق۔ آ، أمۍ کٔر ژوٗر، یہِ چھُ گۄناہ گار، یہِ چھُ خطا کار، ترٛاوُن سا یَلہٕ یہِ، ژٕ دِ سزا، دِ سزا، مگر سجدٕ کرنُک حق ہٮ۪کھ نہٕ أمِس نِش ژوٗرِ نِتھ ژٕ۔ توٚر فِکرِ؟ یہِ چھُ بوٚڑ مسلہٕ اکھ۔ یعنی فقہ امام جعفر صادق علیہ السلام چھِ بُنیاد چھِ عقلہِ پٮ۪ٹھ۔ چھا صحیح کتھ؟ گوٚو نماز چھےٚ اہم تریٖن عبادت، ییٚمہِ خٲطرٕ رسول کریم چھُ فرماوان کہِ یُس فجرٕچ نماز ترک کرِ، أمِس نِش چھُ قرآن گژھان بیزار۔ قرآن یِمن چھُ دپان، مےٚ چھُنہٕ أمِس نِش کٲمہ وٲمہ کٕہٕنۍ۔ پتہٕ دپان، ہے، مےٚ ہسا چھِ بچہِ گنجمژٕ، بہٕ پرٕ ہا قرآن، مےٚ ہسا چھُنہٕ قرآنٕے یِوان پرنہٕ۔ راتھ تہِ کوٚرُم صحیح، بہٕ پرٕ ہا اکھ سپارٕ۔ یہِ چھُنہٕ قرآن دِوان پانس کُن پکنَے۔ یُس فجرٕچ نماز نا، وۄنۍ ژیٖرۍ پران۔ وَلہٕ وۄنۍ سہلٕے چھُ، وۄنۍ وَندَے چھُ، کینٛہہ نہ چھُنہٕ پرواے۔ چھا یی کران؟ یُس فجرٕچ نماز قضا کرِ، قرآن کیٛاہ چھُ أمِس نِش گژھان؟ بیزار۔ یُس وۄنۍ رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم چھُ فرماوان کہِ یُس وۄنۍ ظہرٕچ نماز کرِ ترک، تمام انبیاء چھِ أمِس نِش بیزار گژھان۔ وۄنۍ اگر کانٛہہ مغربٕچ نماز ترک کرِ، دینِ اسلام چھُ أمِس نِش بیزار۔ وۄنۍ اگر کانٛہہ کھۄفتن تہِ کرِ ترک، پوٗرٕ خداوندی چھِ، خداے چھُ أمِس نِش کیٛاہ گژھان؟ ناراض۔ پتہٕ چھُ أمِس باسان، وۄنۍ زن پٔر نہٕ مےٚ یہِ اکھ دۄہ، گٔے قضا، بہٕ چھُس وُنہِ تہِ مُسلمانٕے۔ ژٕ ہا ووتُکھ حق بل، ژٕ چھُکھا وُنہِ مُسلمانٕے؟ اتھ پٮ۪ٹھ چھُ سورُے دارو مدار چون، چانہِ عملہِ ہُنٛد، چانہِ وۄتھنُک۔ انشاءاللہ بہٕ دِمو پگاہ تۄہہِ ییٚمہِ خۄطبُک کاپی کرو بہٕ تۄہہِ حوالہٕ پگاہ، تاکہِ یِم لۄکٕٹۍ لۄکٕٹۍ جوان یِمن روزِ یہِ ذہنس منٛز انشاءاللہ۔ پٔرِو صلوات۔ گوٚو نمازٕے چھِ حد، نماز چھُ سُہ مین پِلر، ییٚمہِ سۭتۍ انسان پرزناونہٕ یی، یہِ چھا مومن، یہِ چھُنا مومن۔ توے چھُ خداوندِ کریم قرآنِ مجیدس منٛز فرماوان، ویل لل، وٲل ٲسِن مُصلیٖنن پٮ۪ٹھ۔ وٲل ووٚنُکھ واریاہن قرآنس منٛز۔ ویل للمکذبین، اپُزیارٮ۪ن پٮ۪ٹھ کیٛاہ؟ ویل للمطففین۔ مطففین کم گٔے؟ چھوٚن تولن وٲلۍ۔ یِمن تہِ وٲل۔ وٲل گوٚو کیٛاہ؟ وٲل ٲسۍ زٕ معنی۔ بِلکُل، بِلکُل۔ وٲلُک اکھ معنی گوٚو ہاے، واے، افسوٗس، یہِ گوٚو وٲلُک معنی۔ بیٛاکھ معنی گوٚو ویل چھِ جہنمہٕ کِس سٔتمِس طبقس وَنان۔ جہنمس چھُ بیسمنٹ اکھ، ژوٚک اکھ، ژٔکِس چھِ وَنان وٲل۔ ویل للمصلین، نماز گُزارن پٮ۪ٹھ وٲل۔ یا کم نماز گُزار، جہنمٕچ گٔج ٲسِن نماز گُزارن خٲطرٕ۔ جہنمُک سرنیر ٲسِن کٕہٕنٛدِ خٲطرٕ نماز۔ کیٛازِ یِمو کیٛاہ کوٚر؟ الذین هم عن صلاتهم۔ یِم نمازِ دِوان کم توجہ، دَپان وَلہٕ وۄنۍ کینٛہہ چھُنہٕ پرواے۔ بہٕ کَرٕ بیٚکِس جُمعس منٛز اَتھ آیتٕچ برٛونٛہہ کُن پَکناوٕ بہٕ یِہوٚے موضوع اَمے آیہِ سۭتۍ مےٚ وٕنکیٚس ترٛوو۔ یِم دِوان نمازِ کم توجہ، دَپان وَلہٕ وۄنۍ کینٛہہ چھُنہٕ پرواے، پَتہٕ تہِ کیٛاہ گوٚو، وۄنۍ زَن پٔر نہٕ آزٕ، پَگاہ پَرو۔ یا وَلہٕ اَسہِ ہے چھُ بَچہٕ لۄکُٹ خۄدایَس حوالہٕ، پَگاہ پَرِ یہِ بیٚیہِ ہَن۔ چھِنہ کُنہِ ساتہٕ وَنان، ییٚمہِ وِزِ اِنسان، رِوایتَن ہٕنٛدۍ الفاظ چھِ، امام موسیٰ کاظم علیہ الصلوۃ والسلام آسمانی، اللہم صل علی محمد و آل محمد۔ یہِ کوٗتاہ بہتریٖن عادت چھُ کہِ 14 معصومیٖنن ہُنٛد ناو، اہلِ بیتن ہُنٛد ناو زیٚوِ پٮ۪ٹھ ہٮ۪تھٕے چھِ صلوات زیٚوِ پٮ۪ٹھ کھسان۔ اَمہِ کھۄتہٕ بوٚڑ۔ اللہم صل علی محمد و آل محمد۔ بس بریکٹس منٛز اکھ کتھا اکھ۔ یہِ آیہِ نفر جورہ بخدمت رسول نازنین صلی اللہ تعالیٰ علیہ وسلم۔ یا رسول اللہ، اَسہِ ؤنۍ تو، یہِ کنجوٗس کُس گوٚو؟ یہِ کنجوٗس کُس گوٚو؟ کنجوٗس گوٚوا سُہ یُس نہٕ پانس زٔٹ اَنہِ؟ رسول کریٖمو فرموو، اہن سُہ تہِ گوٚو کنجوٗسٕے، مگر آرجِنل کنجوٗس چھُنہٕ سُہ۔ کنجوٗس چھُ سُہ، مگر آرجِنل کنجوٗس چھُنہٕ سُہ۔ یا رسول، تیٚلہِ کُس چھُ کنجوٗس؟ کنجوٗس گوٚوا سُہ یُس نہٕ پانس میٚٹ انہِ، زٔٹ انہِ، یا مطلب کھیٚیہِ نہٕ پانس کِہیٖنۍ، سُے چھا کنجوٗس؟ دوٚپُس رسول کریٖمن، اہن سُہ تہِ ہا گوٚو کنجوٗس، مگر سُپر کنجوٗس چھُنہٕ سُہ۔ اصلی کنجوٗس چھُنہٕ سُہ۔ دوٚپُس، یا رسول، وَن ژٕے، کُس چھُ اصلی کنجوٗس؟ دوٚپُن، بہٕ وَنو اصلی کنجوٗس کُس چھُ۔ البخیل حقا، اصلی بخیل چھُ سُہ اکھا، اصلی کنجوٗس چھُ سُہ اکھا، من ذکرت عندہ لم یصل علیہ، ییٚمِس برونٛہہ کنہِ میون ناو یی ہٮ۪نہٕ، مےٚ پٮ۪ٹھ سوزِ نہٕ صلوات۔ بعد از خدا، مالک دو جهان، حضرت محمد مصطفی صلی الله علیه و آله و سلم، با آواز بلندتر صلوات. اللهم صل على محمد وآل محمد. اصلی کنجوٗس چھُ سُے۔ گوٚو رسول کریم سٕنٛز رِوایت پٔر مےٚ ییٚتنَس، ییٚلہِ اِنسان نٮ۪مازِ دِیہِ نا کم توجہ، وَلہٕ وۄنۍ نٮ۪ماز ڈیٚکہِ سا پَرو، ژھٕنو نَکھٕ وٲلِتھ تہٕ پانہٕ نیرو خۄدایَس حوالہٕ، یہِ نٮ۪ماز چھَس واپَس دۄیہِ بد کران۔ ژےٚ چھےٚ پَے وَنان کیٛاہ چھَس؟ دَپان چھَس، ضیعتنی ضیعک اللہ، بہٕ کٔرتھس ضایع، خۄداے کَرنَے ژےٚ ضایع۔ انداز کر۔ اکھ گوٚو، بہٕ کرٕ کٲنٛسہِ واہ واہ، ہتا گٔیے یُتھُے تیُتھُے، بہٕ چھُس کُس تہٕ میون واہ واہ گژھِ سیوٚد۔ بہٕ کُس چھُس؟ مگر وۄنۍ ییٚلہِ نٮ۪مازٕے واپس کرِ دۄیہِ بد، گژھِ نہٕ یُتھُے تیُتھُے۔ ہاں، ضیعتنی ضیعک اللہ، بہٕ کٔرتھس ضایع، خۄداے کَرنَے ژےٚ ضایع۔ کیٛاہ سا مےٚ کیٛاہ کوٚر؟ مےٚ دِژ نٮ۪مازِ کم توجہی۔ وَلہٕ وَلہٕ جلدی مۄکلاوو، اَسہِ چھِ ہورٕ کٲم پرٛاران۔ بذات خود چھُ یہِ گۄناہ نٮ۪مازِ کم توجہی کرٕنۍ۔ پتہٕ کٔرِو تُہۍ پانے انداز، نٮ۪مازِ ہٕنٛدِس کم توجہی منٛز کیٛاہ کیٛاہ چیٖز ہٮ۪کن یِتھ۔ سُہ کٔرِو تُہۍ پانے انداز۔ مثال، کانٛہہ چھُنہٕ نٮ۪ماز پران، اَدٕ وَلہٕ سہلٕے چھُ، وۄنۍ کیٛاہ مارُن چھا؟ یہِ گٔے نٮ۪مازِ کم توجہی کرٕنۍ۔ بیٚیہِ تہِ واریاہ چیٖز۔ گوٚو، ییٚمہِ وِزِ تہِ امیر المومنین، امیر بیان، امیر سخن، مولا الموحدین، قطب السالکین، اسد اللہ الغالب، غالب کل غالب، علی ابن ابی طالب۔ آل محمد وعجل فرجهم۔ علی ابن ابی طالب ییٚمہِ وِزِ تہِ بیت المالُک مال تقسیٖم کرہن فقراہن منٛز یا کٲنٛسہِ تہِ منٛز، گۄڈٕ ٲسۍ پران زٕ رکٲژ، پتہٕ ٲسۍ پران زٕ رکٲژ۔ یعنی تقسیٖم کرنہٕ برونٛہہ تہِ کیٛاہ؟ زٕ رکٲژ۔ تقسیٖم کرنہٕ پتہٕ تہِ کیٛاہ؟ کیٛازِ؟ گۄڈٕ ٲسۍ بیت المال تقسیٖم کران، پران ٲسۍ زٕ رکٲژ۔ پتہٕ ٲسۍ دَپان، خۄدایا، وۄنۍ روٗزِ گواہ، علی مرتضیٰ ما کوٚر یہِ خُرد بُرد کُنہِ منٛز؟ خۄدایا، گواہ روٗزِ۔ میانہِ دٔسۍ ما آو خُرد بُرد کُنہِ جایہِ؟ گواہ روٗزِ۔ گوٚو، بہٕ کتہِ ونو وۄنۍ نماز گُزار کُس چھُ مُسلمان، کُس چھُ مُسلمان؟ مُسلمان تہٕ مومِن آسنٕچ پہچانٕے چھےٚ نماز۔ یہِ چھے ژےٚ گرِ پننہِ قٲیِم کٔرمٕژ، چھُکھ ژٕ مومِن۔ تٔجی نہٕ قٲیِم کرٕنۍ، کھوٹ چھِ چٲنِس ایٖمانس۔ نہ حظ، بہٕ حظ چھُس پانہٕ پران، شُرۍ چھِم نہٕ پران۔ گوٚو، ژےٚ تٔجی نہٕ قٲیِم کرنی گرِ۔ خۄدایا، واسطہٕ چھی نبی مکرم اسلام سُنٛد۔ خۄدایا، أسۍ چھِ گۄناہ گار، أسۍ چھِ خطا کار، أسۍ چھِ عصیان کار۔ خۄدایا، سٲنۍ حلم چھِ بٔرِتھ گۄنہو سۭتۍ، عصیانو سۭتۍ۔ واسطہٕ چھُے رسول اللہ، تٔمۍ سٕنٛدِ عظمتُک۔ واسطہٕ چھُ تٔمۍ سٕنٛدٮ۪ن اہلِ بیتِ اطہارن ہُنٛد۔ خۄداوندا، سانٮ۪ن گۄنہن کر تہٕ گُزران۔ خۄداوندا، اَسہِ چھُے نہٕ تاب عذابِ قبر نِش امان۔ خۄداوندا، سکرت الموت کر سانہِ خٲطرٕ آسان۔ خۄدایا، آز چھُے روزِ جمعہ، روزِ رحمت، روزِ مغفرت۔ أسۍ چھِ حلمن کٮ۪تھ آمٕتۍ آز پنٕنۍ حاجات ہٮ۪تھ چانہِ یتھ بارگاہہِ منٛز۔ یہِ تہِ چھِ اَسہِ وۄمید، ژٕ کڑکھ نہٕ اَسہِ اَتھٕ خٲلی ییٚتہِ کِہیٖنۍ۔ خۄدایا، واسطہٕ چھُ ییٚمہِ جمعُک، سانٮ۪ن یِم تمام سٲنۍ حاجات چھِ، مُراد چھِ، مناجات چھِ، سٲنۍ حاجات تھاو تہٕ روا۔ کۭتیاہ چھِ اَسہِ منٛز یِم مُشکِلاتن منٛز گیٖر چھِ گٔمٕتۍ، مُہِماتن منٛز چھِ گرفتار گٔمٕتۍ۔ خۄدایا، واسطہٕ چھی تٔمۍ سٕے مولوٗد سُنٛد، یُس پگاہ 15 شعبان بدُنیا سوٗزتھن ژےٚ۔ امام العصر سُنٛد چھُے واسطہٕ۔ خداوندا، مشکلاتن سانٮ۪ن آسان، مشکلاتن سانٮ۪ن آسان۔ کۭژاہن ماجن ہٕنٛزٕ کۄچھِ چھےٚ خٲلی، اولاد داد چھِ ترسان۔ واسطہٕ چھی أمسٕے مولوٗد امام العصر سُنٛد، اولاد صالح کرتکھ عطا۔ بیمارو چھُم التماس کوٚرمُت، دادٮ۪ن منٛز چھِ گیٖر تہٕ گرفتار، بواسطۂ امام العصر علیہ الصلوۃ والسلام یِہنٛدٮ۪ن دادٮ۪ن کر تہٕ دوا۔ أکِس چھِ موج بٮ۪مار ہسپتالس منٛز، خداوندا بحق راضیہ مرضیہ صدیقۃ الشہیدہ، ییٚمہِ آن کرتکھ شفایہِ عاجل نصیب۔ سانٮ۪ن دادٮ۪ن کٔرزِ دوا، سانٮ۪ن دادٮ۪ن کر تہٕ دوا، سانٮ۪ن مرضن کر تہٕ شفا۔ بحق بسم اللہ الرحمن الرحیم۔ اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. اللهم صل على محمد وآل محمد. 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 بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. وصلى الله على سيدنا ونبينا أبي القاسم المصطفى محمد. صل على علي أمير المؤمنين والفاطمة والحسن والحسين سيدي شباب أهل الجنة. وعلى علي بن الحسين زين العابدين وعلى محمد بن علي باقر علم النبيين وعلى جعفر بن محمد. وعلى موسى بن جعفر وعلى علي بن موسى وعلى محمد بن علي وعلى علي بن محمد. وعلى الحسن بن علي وعلى الحجة القائم المنتظر المهدي صلوات الله عليه وعليهم أجمعين. اللهم صل على محمد وآل محمد. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة الحسن صلواتك عليه وعلى في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا ومعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم. اللهم ارزقنا توفيق الطاعة وبعد المعصية وصدق النية وعرفان الحرمة، وأكرمنا بالهدى والاستقامة، وسدد ألسنتنا بالصواب والحكمة، واملأ قلوبنا بالعلم والمعرفة، وطهر بطوننا من الحرام والشبهة، واكفف أيدينا عن الظلم والسرقة، واغضض أبصارنا عن الفجور والخيانة، واسدد أسماعنا عن اللغو والغيبة، برحمتك يا أرحم الراحمين. صلوات. أوصيكم عباد الله ونفسي بتقوى الله. اکھ اہم کتھ یتھ دوٚیمِس خطبس اندر، مےٚ چھنہٕ پَے تۄہہِ کِتھ پٲٹھۍ چھُ عادت دوٚیِم خطبہٕ بوزنُک، البتہ یہِ مےٚ پنُن طریٖقہ کار چھُ، تی کرٕ بہٕ تۄہہِ برونٛہہ کنہِ عرض۔ سُہ گوٚو وٕنکیٚنس یتھ پٮ۪ٹھ دُنیہٕچ تمام نظرٕ چھےٚ، امریکہٕچ، یعنی تَمِکۍ تِم جہاز، جنگی جہاز ایران کِس سرحدس نزدیٖک انٕنۍ۔ ییٚتنَس ماہریٖن ونان چھِ کہِ امریکہن چھُ آز پوٗرٕ، یعنی، فٲصلہٕ کوٚرمُت جنگ کرنُک ایرانس سۭتۍ۔ اتھ پٮ۪ٹھ میون لۄکُٹ مۄکُٹ اکھ تجزیہ اکھ، یُس بہٕ یژھان چھُس تُہنٛدِس خدمتس منٛز عرض کرُن تہٕ خطبہٕ کرٕ بہٕ تمام۔ وننہٕ چھُ یِوان کہِ امریکہن چھِ ترٛیٚیہِ قٕسمہِ بحری بیڑٕ ایرانس نزدیٖک أنۍمٕتۍ، ترٛیٚیو طرفو۔ اکھ چھُ USS Theodore Roosevelt، دوٚیِم چھُ USS Abraham Lincoln، ترٛیٚیِم چھُ دی ہیمر۔ یِم چھِنہٕ جہاز کینٛہہ، کٲنٛسہِ ما آسہِ پننہِ جایہِ غلط فہمی، جہاز۔ یِم چھِ باضٲبطہٕ پورٹٕے، ایئرپورٹٕے، خبر کۭتہن کنالن پٮ۪ٹھ مشتمل، یِم سمندرس پٮ۪ٹھ پکان چھِ، یتھ پٮ۪ٹھ خبر کۭتیاہ جہاز وتھنٕچ صلٲحیت منٛز۔ یہِ تہِ چھُ وننہٕ یِوان کہِ یُس دی ہیمر چھُ، یُس جارڈن سایڈٕ لگومُت چھُ امریکہن ایران کٮ۪ن یِمن میزایلن واپس توڑ کرنہٕ خٲطرٕ، دی ہیمرس منٛز چھِ یہِ صلٲحیت موجود کہِ سُہ پٮ۪ٹھس پٮ۪ٹھ میزایل واپس تراوان، نان سٹاپ میزایل۔ یِہٕنٛز تیٲری چھےٚ کہِ یِہٕنٛدِ قولہٕ، یِہٕنٛدِ میڈیا کہِ قولہٕ، یِم کرن اِکوٹے ایران چہِ نیوی، ایران کِس ایئر فورسس تہٕ ایران کِس زمینی فورسس پٮ۪ٹھ اٹیک۔ مگر اکھ قابلِ فہم نقطہ چھُ ییٚتہِ نَسن، سُہ گوٚو یہِ کہِ 2016 منٛز تہِ کوٚر یِمو یِتھے پٲٹھۍ اکھ بوٚڑ بارٕ جہازا اکھ آو، یہِ ژاو ایران کٮ۪ن سمندری حدوٗدن منٛز۔ 2016 اوس، غالباً اوس مئی، ییٖتِس کالس مےٚ یاد چھُ۔ ایران کوٚر تَمہِ وِزِ انٹرسیپٹ۔ تِمو ہیٚکۍ نہٕ ایرانٕکۍ تِم تَمہِ زمانٕکۍ ڈرون، آز برونٛہہ 10 ؤری پرٛٲنۍ ڈرون ڈِٹیکٹ کٔرِتھ کِہیٖنۍ۔ پتہٕ یۄس خفافت امریکہس گٔے پوٗرٕ دُنیاہس منٛز، سُہ وٕچھ پوٗرٕ دُنیاہن کہِ امریکہٕکۍ یِم جہازس منٛز تِم سٲری سپاہی رٔٹۍ ایران، کٔرِنۍ گرفتار، پتہٕ ترٛٲینکھ یَلہٕ۔ تَنہٕ گٔے 10 ؤری وٕنیُک تام۔ یہِ چھُ سونٛچُن لایق کتھ۔ وٕنکیٚنس چھُ ٹرمپن ٹویٹ یُس راتھ نہٕ کینٛہہ، اوترٕ شامس کوٚر تٔمۍ، یعنی 28 دسمبر، 28 جنوریُک ٹویٹ، سُہ اوس یہِ کہِ میون آرماڈا چھُ بالکل نزدیٖک پکان۔ بہٕ ہسا چھُس ایرانس دپان، کینٛژن شرطن پٮ۪ٹھ کرے نہٕ بہٕ تیٚلہِ بہٕ جنگ کینٛہہ۔ کیٛاہ کیٛاہ؟ اکھ کر یورینیمٕچ افزودگی بنٛد یا کم، بیٚیہِ کرُن اسرائیل تسلیٖم۔ دگ چھِ سٲرٕے أمِس ناجٲیزس پٮ۪ٹھ۔ ییٚلہِ کٲنٛسہِ پَے آسہِ کہِ یہِ چھُ ناجٲیز، پَتہٕ چھِ لُکھ سٲری وَنان، یہِ نہ چھُنہٕ جٲیز کِہیٖنۍ۔ اگر کانٛہہ اِنسان تہِ آسہِ ناجٲیزٕے، چاہے پَتہٕ لُکھ برونٛہہ کَنہِ وَنَن نہٕ، پَتہٕ چھِ سٲری وَنان، ہے، یہِ نہ چھُنہٕ جٲیز، یہِ نہ چھُ حلالُک نہ چھُنہٕ یہِ کِہیٖنۍ۔ وۄنۍ ییٚلہِ پَتہٕ فورس یی کَرنہٕ، تُہۍ مٲنِوُن یہِ حلالُک، مٲنِوُن حلالُک۔ یُس وۄنۍ پانہٕ پٔزۍ پٲٹھۍ حلالَس پٮ۪ٹھ آسہِ، سُہ چھُنہٕ حرام کِس حلال ہٮ۪کان ؤنِتھ۔ لڑٲے چھِ اصلی یِژٕے۔ امہِ برونٛہہ تہِ دِتۍ یِمو ایرانس زٕ یا ترٛےٚ پرپوزل۔ ایرانن کٔرۍ ہمیشہِ تِم پرپوزل ٹھُکرٲیِن۔ یہِ مٲنِو تُہۍ کہِ دُنیاہس منٛز چھُنہٕ کُنہِ مُلکس وُنیُک تام یہِ سکت، کُنہِ مُلکس چھُنہٕ یہِ حیثیت، کُنہِ مُلکس چھُنہٕ یہِ طاقت، ییٚمۍ امریکہٕکۍ پرپوزل ٹھُکرٲے۔ یُتھ مُلک چھُنہٕ وُنیُک تام پٲدٕ گوٚمُت کٕہٕنۍ، سوائے اکھ مُلکا یُس امیر المومنین سُنٛد دسترخوانُک مُلٲزِم چھُ۔ 29 جنوری، برٛٮ۪سوارِ دۄہ، یعنی راتھ اوسُس بوزان بہٕ بیٛاکھ رپورٹ۔ علی شام خانی سُنٛد بیان آو کہِ اسرٲیلی اخبارو تہِ چھوپ، مثلاً اسرٲیلی سٲری خبر چھاپان، تِمن چھِ سۄے خبر لگان ہندوستانٕکۍ پٲٹھۍ میٖٹھ، یۄس تِمن پانس برابر یی۔ کہِ تِمو، علی شام خانہِ ووٚن، اگر یِمو نظرٕے یٲژ تُج اَسہِ کُن، گۄڈٕنیُک حملہٕ کرو أسۍ تل ابیب کِس سیٖنس پٮ۪ٹھ۔ یہِ طاقت چھُ ایران تھاوان، یہِ طاقت چھُ ایران تھاوان۔ اکھ عجیٖب کتھا چھِ ییٚتہِ نَسَن کہِ ییٚمہِ لٹہِ چھُ سعودی عربیہ اَکہِ رپورٹ مُطٲبِق یہِ چھُ خلاف اتھ جنگس، کہِ یہِ جنگ نسا گژھِ نہٕ گژھُن کِہیٖنۍ، کیازِ تِمن چھِ پاے کہِ ییٚمہِ پورٹہٕ ذٔریعہٕ، ییٚمہِ وتہِ ذٔریعہٕ أسۍ تیٖل کٕنان چھِ باقین ممٲلِکن، سۄ وتھ گژھِ بنٛد، سُہ گوٚو سٹریٹ آف ہورموز، تنگے ہورموز چھِ وَنان تَتھ۔ ایران دی نہٕ پَتہٕ ٹریڈ کرنہٕ کِہیٖنۍ۔ مگر امریکہس وٕچھ جنگی جنوٗن تہِ کیٛاہ چھُ، گنڈا گردی ہٕنٛز چھِ حد تہِ آسان۔ أکِس ساورین مُلکس منٛز اژان چھُ، تَتہِ کِس وزیٖر، أمِس صدرس چھُ نِوان گرفتارٕے کٔرِتھ، کران چھُس غٲبٕے۔ اَمہِ کھۄتہٕ بٔڑ گنڈا گردی تہِ کُس؟ تہٕ کانٛہہ دُنیاہُک کانٛہہ نفرا چھُنہٕ أمِس واپس کِہیٖنۍ وَنان، ژھۄپہٕ چھِ سارنٕے۔ فقط اَکُے مُلک چھُ یُس أچھن منٛز أچھ أمِس سۭتۍ ٹکراوان چھُ واپس۔ یہِ چھُ سعودی عربیَس تہٕ بیٚیہِ دیٖگر اسلٲمی ممٲلِک، یِم چھِنہ مُسلمان تہٕ عرب ممٲلِک خاص کر، یِمن چھِ پاے کہِ اگر خدا نخواستہ ایران ڈسٹیبلائز گوٚو، پتہٕ نہ روزِ نہٕ ییٚتہِ روب کرن وول کٕہٕنۍ اسرائیلس۔ یہِ چھِ یِمن پاے۔ اگر اتھ مُلکس کینٛہہ گوٚو، پتہٕ کرِ نہٕ اسرائیلس روب کٕہٕنۍ تہِ۔ تتھ دیُت ییٚمہِ وِزِ ٹرمپن یہِ ٹویٹ کوٚر کہِ سٲنۍ آرماڈا چھِ پکان، أسۍ ترٛاوہوکھ نہٕ یِم یَلہٕ کِہیٖنۍ، وٕچھُن لایق منظرا اوس کہِ ایرانن بنوو AI کہِ اَمہِ ذٔریعہٕ اکھ ویڈیو اکھ، یتھ منٛز USS Abraham لنکنُک سُہ بوٚڑ بارٕ پورٹ آو ہاونہٕ۔ تتہِ ٲسۍ جہازو بدلہٕ فقط توبوٗدے یٲتۍ ایرانن ہٲومٕتۍ۔ یعنی تُہۍ یِیِو اورٕ زِندٕ، یورٕ گٔژھِو نہٕ واپس زِندٕ۔ دوٚیِم مسلہٕ، کیٛاہ امریکہ کریا ایرانس پٮ۪ٹھ حملہٕ؟ کینٛہہ کتھ چھِ یِتھے پٲٹھۍ ویسٹرن یِم تیار چھِ یا اسرائیل۔ امریکہ کیٛازِ چھُ اسرائیلس بچاوان؟ اسرائیل چھُ اکھ أچھ اکھ امریکہٕچ ییٚتہِ مڈل ایسٹس منٛز، بیٚیہِ چھُس ہب اکھ، ملٹری ہب امریکہس پنُن، توے چھُ یہِ بچاوُن۔ یہِ بہٕ اوسُس اوترٕ بوزان BBC یُک اکھ رپورٹ اکھ، مےٚ چھُنہٕ پتہ سُہ کَمہِ، مگر یتھ ڈایری پٮ۪ٹھ چھُ مےٚ لیکھِتھ سُہ۔ اکھ تجزیہ نگارا اوس، سُہ اوس ونان کہِ اگر ہسا خدا نخواستہ ایران ڈسٹیبلائز گوٚو، پتہٕ کیٛاہ کٲم چھِ اسرائیلس؟ اسرائیل بنہِ پتہٕ لایبلٹی امریکہس پٮ۪ٹھ۔ امریکہ چھُ أمِس رچھان اَمے خٲطرٕ اَتہِ۔ ییٚلہِ وۄنۍ اکھ مُلک یُس ہمیشہِ امریکہس مُقابل اوس، سُہ گوٚو ڈسٹیبلائز، پتہٕ روٗد نہٕ واپس أچھ مِلاونہٕ خٲطرٕ اَتہِ کٕہٕنۍ۔ پتہٕ چھِ سٲری امریکہس پنٕنۍ مُلک، پتہٕ چھِنہٕ أمِس اسرائیلٕچ ضروٗرت تہِ۔ اسرائیل ہیوٗ ناپاک جانور چھُ آمُت رچھنہٕ اَمہِ خٲطرٕ تاکہِ ژٕ روزکھ أمِس یورٕ واپس جوابس جواب دِوان۔ وۄنۍ اگر امریکہن جنگ ایرانس پٮ۪ٹھ کوٚر، ایران کرِ لانچ وحدت السحت۔ تۄہہِ چھو یہِ ٹرم باسان اَڑٮ۪ن عجیٖب، وحدت السحت، یونٹی آف ارینیا، یعنی یِم تہِ ایرانس پنٕنۍ طاقت مُلکہٕ نٮ۪بر چھِ، تِمن سارنٕے کرِ سُہ أکسٕے جایہِ جمع۔ پتہٕ کرِ امریکہس خلاف استعمال، چاہے لیبنانس منٛز چھس، چاہے غازہس منٛز چھس، چاہے عراقس منٛز چھس، چاہے تۄہہِ سارنٕے پاے چھِ پراکسیز یِمن ونان چھِ۔ اتھ چھُ ناو دیُتمُت یِمو وحدت السحت۔ یہِ وحدت السحت کر گوٚو؟ یہِ چھَنہٕ کانٛہہ تھیوری کینٛہہ، بلکہِ 2021 منٛز چھُ یہِ عملی طور ایرانن کوٚرمُت۔ یتھ ییٚلہِ سیف القدسُک آپریشن ایرانن کوٚر، تَمہِ وِزِ تہِ سُہ آپریشنس منٛز سُہ ٹیسٹ کوٚر کامیاب وحدت السحت ذٔریعہٕ۔ یِتھے پٲٹھۍ 2024 منٛز تہِ کوٚرُن یہِ میچور۔ وۄنۍ کرو أسۍ اندازہ اکھ، اکھ اینالسسا اکھ چھِ میٲنۍ اتہِ نسن۔ سۄ گٔے یہِ کہِ ایران کِس تہٕ امریکہ کِس جنگس منٛز چھُ طریٖقہ کارس منٛز فرق اکھ، بٔڑ بار فرق۔ امریکہٕچ ڈاکٹرین چھِ ہمیشہِ یِہے روٗزمٕژ، جلدی آؤ، زور سے مارو، جیت جاؤ، واپس گھر جاؤ۔ یِمو چھُ ہمیشہِ یی کوٚرمُت۔ یہِ چھُ یِمن پتہٕ پٮ۪ٹھٕچ ڈاکٹرین اکھ۔ پاکستانُک اکھ تجزیہ نگارا چھُ فیصل وریچ، أمۍ سُنٛد رپورٹ چھُ مےٚ لیوٗکھمُت، یُس بہٕ تۄہہِ برونٛہہ کنہِ پیش کران۔ دوٚیِم رپورٹ یُس چھُ، فیصل وریچ چھُ ونان، سپیڈ، پریسائز، اوورویلمنگ فورس، یہِ چھُ امریکہس پتہٕ پٮ۪ٹھٕچ ڈاکٹرین۔ ؤلِو جلدی جلدی ہٹٲوُکھ، زور لگٲوُکھ، پنُن پوٗرٕ فورس تھٲیِو، ژٔلِو پانس۔ مگر ایرانٕچ ڈاکٹرین چھِنہٕ یہِ زٕہٕنۍ تہِ روٗزمٕژ۔ بقول أمِس تجزیہ نگار سٕنٛدِ، تۄہہِ چھو پَے ایرانٕچ ڈاکٹرین کیٛاہ چھےٚ؟ ایرانٕچ ڈاکٹرین چھےٚ گۄڈٕنیتھ صبر۔ صبر۔ آرام سان کٔرِو۔ دوٚیِم ڈیپتھ، سرٛنٮ۪ر وٕچھِو کتہِ چھُس۔ بقول رویش کمار، ڈاکٹر رویش کمار، پرُس ییٚلہِ ایران تہٕ اسرائیل جنگ چلیو، رویش کمار زٲنۍوُنُے تُہۍ، پوٚز ونن وول چھُ کینٛہہ نفرٕے اتہِ یِوان اتھِ، ییٚلہِ اوکُن دِوان چھِ نظر أسۍ۔ پوٚز ونن وٲلۍ چھِ کینٛہہ نفرٕے، تِمو منٛز چھُ اکھ سُہ تہِ۔ بہٕ گوٚو صرف اپُز اتہِ، صرف اپُز۔ دوٚپُن، ایرانن چھُ ہیوٚچھمُت، چوٗنٛکہِ ایرانٕکۍ قٲلیٖن چھِ دُنیاہَس منٛز مشہوٗر۔ قٲلیٖنَس چھُنہ صبر پٮ۪وان واریاہ کَرُن، وارَس پٮ۪ٹھ وار، وارَس پٮ۪ٹھ وار۔ ایرانٕکۍ ڈاکٹرن چھِ وارَس پٮ۪ٹھ وار۔ گوٚو، امریکہُک چھُ ووٚنمُت تۄہہِ، امریکہٕچ پالیسی کیٛاہ چھِ، ایرانٕچ پالیسی کیٛاہ چھےٚ؟ صبر، ڈیپتھ، سرٛنٮ۪ر وٕچھِو کَتہِ چھُس، موٗل وٕچھِو کَپٲرۍ چھُس۔ تَمہِ پَتہٕ ترٛیٚیِم، ڈِسپریشن، یعنی دُشمن کٔرِن پریشان، تِتھ پٲٹھۍ چھُکٲیِو پَنُن پان۔ لبنانس منٛز تہِ گژھِ تُہُنٛدُے جنڈٕ آسُن، ہُپٲرۍ تہِ گژھِ آسُن، یپٲرۍ تہِ گژھِ آسُن، یپٲرۍ تہِ چھُکرٲیِن دُشمن۔ ژوٗرِم، اِنڈورینس، یعنی برداش۔ ژےٚ ییٖتۍ تھپیر تہِ وسن، تھپیر کھٮ۪نہٕ خٲطرٕ روز تیار، مگر ؤسۍ نہٕ پٮ۪ٹھ۔ یہِ چھُ ایرانس ڈاکٹرن پنٕنۍ۔ یہِ ڈاکٹرن چھِ یِمو أنمٕژ اکہِ دروازٕ پٮ۪ٹھ۔ سُہ چھُ صدیقۃ الشہیدہ ام ابیہا حضرت فاطمۃ الزہرا سُنٛد دروازٕ۔ ایران چھُنہٕ سپیڈ سان زٕہٕنۍ لڑان، ایران چھُ ٹایمس لڑان۔ یعنی یہِ چھُ یورٕ امریکہ تہٕ ایرانُک جنگ کیٛاہ چھُ؟ Speed versus patience, speed versus time. ہورٕ چھُ سپیڈُک جنگ، یورٕ چھُ پیشنسُک جنگ، یورٕ چھُ صبرُک جنگ۔ ایران چھُنہٕ زٕہٕنۍ سپیڈُک جنگ لوٚڑمُت، توے چھُ یہِ کامیاب۔ وُنہِ گِریو نہٕ یہِ زٕہٕنۍ، نہ گِرِ انشاءاللہ زانٛہہ۔ یہِ روزِ ہمیشہِ یِتھے پٲٹھۍ قٲیِم، یِتھے پٲٹھۍ قٲیِم۔ جوٗن 2025 منٛز مِڈ نایٹ ہیمر کوٚر لانچ امریکہن۔ دوٚپُن، مےٚ سا مۄکلٲے ایرانٕکۍ تمام جوہری تنصیبات۔ تتھ پٮ۪ٹھ دیُت کینٛہہ دۄہ بعدٕے ایرانن واپس جواب، چونکہ أسۍ چھِ ٹایمٕکۍ کھلٲڑی، تُہۍ چھِو سپیڈ ہٕنٛدۍ کھلٲڑی۔ ٹایمٕکیو دیُت واپس جواب کہِ اَسہِ گُزور پنُن ٹایم، اَسہِ کٔرۍ تِم جوہری تنصیبات بیٚیہِ واپس استاد، نیٖرِو خۄدایس حوالہٕ۔ یہِ چھِ یِہٕنٛز پالیسی، یہِ چھِ یِہٕنٛز ڈاکٹرین۔ قائم مقام رہبر معظم حضرت سید علی خامنائی بآواز بلندتر صلوات۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ چھُنہٕ امریکہس اصلی حریف ایران کینٛہہ۔ یتھ پوٗرٕ ریجنس منٛز چھُ امریکہس اصلی حریف چیٖن۔ ایران کیٛاہ چھُ کران امریکہس؟ بقولِ بیٛاکھ اکھ تجزیہ نگار، ایران چھُ امریکہس اینگیجٕے یوت تھاوان۔ امریکہ چھُ دۄیَن طرف، اصلی مٲنِو تُہۍ حقیٖقت، امریکہن ہور، چاہے وۄنۍ یہِ جنگ کرِ یا نہ کرِ، أمۍ ہور، یِہوٚے گوٚو ہارُن، یِہوٚے گوٚو ہارُن۔ أتھۍ چھِ وَنان ہارُن۔ ہارُن گوٚو نہٕ پَتہٕ أمِس وَسان بم تہٕ پَتہٕ مۄکلہِ یہِ امریکہ، سُہ گوٚو نہٕ ہارُن۔ ہارُن گوٚو یی، وٕنکیٚس پٲٹھۍ اِستاد چھُنہ یہِ، یِہوٚے گوٚو ہارُن۔ وٕنہِ کِتھ پٲٹھۍ؟ امریکہ چھُ تَتھ مقامَس پٮ۪ٹھ وٕنکیٚنَس اِستادٕ، یہِ چھِ أمِس پَے کہِ اگر بہٕ یورٕ حملہٕ کرٕ تہِ، یِم روزن اورٕ اِستاد۔ وۄنۍ زَن کرٕ نہٕ حملہٕ، ژَلہٕ واپس، توتہِ چھُم ہورمُت۔ بیٚیہِ کرٕ أمِس یِس مُلکَس سۭتۍ حملہٕ، توتہِ چھُم ہورمُت۔ کیٛازِ؟ یِم کرن مےٚ اینگیج جنگس منٛز، ہورٕ مۄکلن مےٚ رِسورسز پننہِ جایہِ۔ یہِ چھِ ایرانس پَے کہِ امریکہ ہیٚکہِ نہٕ زیادَس کالَس جنگ ژٲلِتھ کینٛہہ، أسۍ ہٮ۪کو ژٲلِتھ۔ کیٛازِ أمِس چھُ راونہٕ خٲطرٕ واریاہ زیادٕ، اَسہِ چھُنہٕ راونہٕ خٲطرٕ کِہیٖنۍ۔ یہِ چھُ آسان دُنہِچ جنگٕچ سٹریٹجی چھِ تِتھَے پٲٹھۍ بَنان۔ پَتہٕ گوٚو یہِ سون مُلُک، اکھ اصل کٲم اکھ کٔر ہندوستانن اوترٕ۔ UNO وَس منٛز اوس اکھ بِل اکھ پاس، بہٕ وَنہٕ وۄنۍ جلدی، چوٗنٛکہِ وَننہٕ خٲطرٕ اوس واریاہ زیادٕ ٹایم یِوان مۄکلیو۔ UNO وَس منٛز گٔے اکھ بِل اکھ اوترٕ، أنۍ یِمو یورپی ممالکو ایرانس خلاف اکھ پرستاو کوٚرُکھ پیش۔ یہِ چھُ یوٗٹیوٗب چینل اکھ، the credible India, TCH، اَمہِ پٮ۪ٹھ چھُ رپورٹ مےٚ تُلمُت۔ یِمو ییٚلہِ یہِ بِل أنۍ، اَتھ منٛز کیٛاہ سا اوس کہِ ایران ہسا کوٚر اوترٕ بے تحاشا پننہِ طاقتُک مُظٲہرٕ پننٮ۪ن مُلکہٕ کٮ۪ن لوٗکن پٮ۪ٹھ مٲرِتھ۔ أمۍ کوٚر ہیوٗمن رایٹس وایلیشن۔ أتھۍ پٮ۪ٹھ آیہِ سَمے یِم سٲری یورپٕکۍ۔ باقٕے دُنیاہَس منٛز یہِ کینٛہہ سا گوٚو، سُہ آو نہٕ یِمن اَتھِ۔ نہ، ایرانن کوٚر ہیوٗمن رایٹس وایلیشن۔ مےٚ ؤنۍ تو، کانٛہہ مُلکا چھا تیُتھ ییٚمِکۍ عام شہری نیرن، پتہٕ کرن توڑ پھوڑ مُلکس منٛز، پتہٕ زالن مسجدٕ، پتہٕ پھُٹراون دُکان، پتہٕ دِن نار، 30 ؤرشہِ کورِ لایَن گولہِ، زِندَے زالہٕ أکِس نٔرسہِ، یہِ سرکٲری عمارتن کرن نظر آتش، پتہٕ کیٛاہ کرِ یہِ مُلک؟ بیٚیہِ ژھۄپہٕ کٔرِتھ، بیٚیہِ ترٛایَکھ پوشہٕ مال، گژھِ ہا یہِ؟ خبر کوٗتاہ شریٖف مُلک تہِ ٲسۍتن، ایرانس چھِ پنٕنۍ سالمیت برقرار تھاوٕنۍ، سُہ کیٛاہ لحاظ وٕچھِ یِمن؟ تہٕ پتہٕ ووٚن یِمو، نسا أمۍ ہسا کٔر ہیوٗمن رایٹسٕچ وایلیشن۔ خاص ہندوستان ترٛوو نہٕ أمِس ووٹ ایرانس خلاف امہِ دۄہ کِہیٖنۍ۔ یہِ چھِ یِمن پنٕنۍ پالسی ہندوستانس۔ فارین پالسی چھِ یتھ مُلکس یِہے کہِ یِم چھِ ہمیشہِ پرو ایران اتٮ۪ن روٗدمٕتۍ سٹینڈ۔ یہِ چھُ گورنمنٹُک سٹینڈ۔ مگر منٛزٕ باگ یِم لُکھ چھِنہ کینٛہہ نفر بِہِتھ ہندوستانس منٛز، یِہُنٛد سٹینڈ چھُنہٕ ییٚتہِ صحیح روٗدمُت۔ ییٚتہِ چھُ وٕنکیٚنس آیڈیالجی گاندھی جی سٕنٛز چلان کینٛہہ، ییٚتہِ کٕہٕنٛز آیڈیالجی چلان وٕنکیٚس؟ آ، RSS چھِ۔ RSS چھُ ہمیشہِ روٗدمُت ستاوَن وٲلِس سۭتۍ، اوپریسرن سۭتۍ۔ یُس مظلوٗمس زٕہٕنۍ تہِ روٗدمُت۔ مگر ہندوستانٕچ آیڈیالجی چھَنہٕ یہِ کِہیٖنۍ۔ اوترٕ پوٚر مےٚ 11 جنؤری یُک رپورٹ وَنو بہٕ تۄہہِ۔ الجزیرہن دیُت رپورٹ اکھ کہِ پوٗرٕ دُنیاہس منٛز ییٚمہِ مُلکہٕ پٮ۪ٹھ اسرائیلس کِس حقس منٛز اپُز خبرٕ چھِ یِوان وننہٕ، تِمن منٛز چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھ ہندوستان۔ صرف اپُز، صرف اپُز۔ مگر وۄنۍ دیُت اوترٕ اَمہِ کہِ فارن پالسی یہِ ہٲوِتھ کہِ سون میٖڈیا کوٗتاہ تہِ بکواس کٔرتن، اَسہِ چھِ پنٕنۍ رٮ۪وٲیتی یُس اَسہِ پنُن روٗدمُت چھُنہ، أسۍ پکناوو سُے برونٛہہ کُن۔ یِمن پکناو UNس منٛز سُے، نتہٕ یہِ أنٛدرٕ کِنۍ ہندوستانس پنٕنۍ حالات چھِ وٕنکیٚنس، تِم چھِ واریاہ بدتر میٖڈیا لیولہِ۔ وٕنہِ چھُ نیٚبرٕ آسان جنگ گژھان، یِمو آسان جنگ توٚلمُت، یِمو آسان کوٚرمُت، زیوٗنمُت تہِ آسان سُہ، مۄکلومُت آسان سورُے۔ یہِ چھُ الگ دُنیا، چوٗنٛکہِ ییٚتہِ چھُ أکِس تجزیہ نگار سٕنٛدِ بقول، ییٚتہِ چھُ بالی وُڈُک اثر، ہیٖرویزمُک اثر، ییٚتہِ چھُ آیڈیلزُک اثر، ہیٖرو، ہو ہا، یِمن چھِ یِم چیٖز خۄش گژھان۔ تَوے ییٚتہِ چھِ خبرٕ آسان فِلمی ہِنٛدۍ پٲٹھۍ بنٲیِتھ، ہو ہا، سایرن وغیرہ، یہِ چھُنہٕ بیٚیہِ کُنہِ مُلکس منٛز، صرف ییٚتہِ مُلکس منٛز۔ ییٚتہِ چھُ فِلمی اثر زیادٕ۔ بہرحال، خۄداے کٔرِنۍ سٲنِس حالس پٮ۪ٹھ رحم۔ تہٕ بیٚیہِ تِمن کٲشرٮ۪ن پٮ۪ٹھ یِم یورٕ گژھان چھِ اُتراکھنڈ، یِم نارتھ ایریاز چھِ ہندوستانٕکۍ، اَتہِ چھِ یِمن پٮ۪ٹھ ظُلم گژھان۔ اکھ غریٖب اِنسانس چھُ شال کٕننہِ گژھان، دُکاندٲری، پٹرِ وول، یِمن چھُ لاینہٕ یِوان، زدٕ کوپ چھِ یِم یِوان کرنہٕ، یِمن سۭتۍ چھِ نااِنصٲفی گژھان۔ تہٕ ییٚمہِ سوشل میٖڈیا کہِ وساطت چھِ شاید سٲنۍ کتھ بوزِ کانٛہہ۔ أسۍ گورنمنٹس اپیل کران، تتہِ کِس گورنمنٹس، گۄڈٕ خصوٗص پننِس یتھ گورنمنٹس یُس چُنوکھ، یِمن چھِ ونان کہِ یہِ ظُلم رُکاونٲیِو کُنہِ پٲٹھۍ۔ تیٚلہِ چھُنہٕ اَسہِ نٮ۪برٕ نیرُن۔ کٲشرٮ۪ن دٔسۍ آوا یہِ زانٛہہ؟ اَسہِ کوٚرا اورٕ کٮ۪ن زانٛہہ ییٚتہِ ظُلم؟ نہ، زٕہٕنۍ نہٕ۔ أسۍ چھِنہٕ ظُلمس پٮ۪ٹھ کُنے جایہِ۔ أسۍ چھِ مظلوٗم روٗدمٕتۍ تہِ، أسۍ چھِ مظلوٗمس ساتھ دِنہٕ وٲلۍ۔ أسۍ چھِنہٕ ظُلم کران زٕہٕنۍ تہِ۔ یِم چھِ سٲنۍ بٲے، یِم یورٕ کٲم کرنہِ یِوان، اَسہِ سۭتۍ تہِ گژھِ یِہوٚے ویوہار یُن نٮ۪برٕ کرنہٕ۔ خۄدایا واسطہٕ چھُے قرآنِ حکیٖمُک، بیٚیہِ ییٚمہِ شعبان المعظم کٮ۪ن یِمن پاک دۄہن ہُنٛد، یِمن ژِہٮ۪ن ہُنٛد۔ الٰہی پروردگارا، یِمو مےٚ گۄناہ گارس التماس دعا کوٚر، ییٚمے آنہٕ کرتکھ حاجات روا، مناجات و مراد سٲنۍ روا۔ خداوندا، دل سٲنۍ ایمان کہِ نوٗرٕ سۭتۍ پُر نوٗر۔ خدایا، ییٚمہِ ذِکرِ برکت تقویٰ کر اَسہِ نصیٖب، توکل کر اَسہِ نصیٖب، تضرع کر اَسہِ نصیٖب۔ اَسہِ سارنٕے ہٕنٛدۍ اموات اسلاف داخل جنت، بخشش کرتکھ عطا، رحمت کرتکھ عطا، غفران کرتکھ عطا، رضوان کرتکھ عطا، نعمات کرتکھ عطا، قبر تِہنٛز کر پُر نوٗر، سٲکِن کرتکھ در اعلیٰ علیین۔ بحق بسم الله الرحمن الرحيم، إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر۔ ہدیہ محمد و اہل بیتہ الطاہرین پانٛژھ مرتبہ۔